اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الصف الثانی عشر، 12th class، جو ہم پڑھ رہے ہیں العربیہ، اللغۃ العربیہ، عربی زبان ہم پڑھ رہے ہیں۔ آج 14 تاریخ ہے۔ آج کا ہمارا موضوع ہے اسم الظرف۔ الدرس السابع، یہ ساتواں سبق ہے ہمارا۔ ہم پہلے گرامر پڑھ رہے ہیں۔ گرامر چھِ أسۍ پران، گرامرٕکۍ کلاس کٔرۍ أسۍ سٹارٹ۔ أسۍ ٲسۍ اوترٕ پران، اَسہِ ووٚن مشتقات، اکھ گوٚو جامد، بیٚیہِ گوٚو مشتقات۔ مشتقات چھِ أسۍ پران، یعنی یِم مصدر منٛز درٛامٕتۍ چھِ۔ تَتھ منٛز پوٚر اَسہِ اوترٕ تام اسم الفاعل۔ مےٚ ووٚن اوترٕ تہِ کہِ عربیَس منٛز چھِ وزن آسان، اَسہِ چھُ وزنُک خیال تھاوُن۔ عربیَس منٛز چھُ پرٛٮ۪تھ کُنہِ وزن آسان۔ اَسہِ ووٚن کہِ یُس ہسا اسم الفاعل چھُ آسان، سُہ ہسا چھُ ثلاثی مجرد پٮ۪ٹھ فاعل کِس وزنس پٮ۪ٹھ یِوان۔ یُس مفعول چھُ، تَتھ چھِ تَوَے وَنان مفعول، یہِ چھُ مفعول کِس وزنس پٮ۪ٹھ یِوان۔ صفت مشبہس پٔرۍ اَسہِ اوترٕ تِم ستھ وزن، ٹھیٖک؟ تَتھ منٛز چھُ فعیل خاص وزن اکھ یُس زیادٕ چھُ یِوان۔ اسم تفضیلس چھُ پنُن وزن افعل۔ اگر أسۍ مثال نِمو ییٚتٮ۪تھ صرف نصر، نصر منٛز بنہِ اسم فاعل یتھ وزنس پٮ۪ٹھ ناصر۔ اگر مفعول بناوون، یہِ بنہِ منصور۔ اگر أسۍ صفت مشبہ، یہِ بنہِ نصیر۔ اگر أسۍ اسم تفضیل، یہِ بنہِ انصر، انصر۔ آز چھُ اَسہِ اَمی کڑی ہُنٛد اکھ بیٛاکھ اکھ موضوع، اسم ظرف۔ اسم ظرف گوٚو کیٛاہ؟ اسم ظرفٕچ تعریف چھِ یہِ ونان، هو الاسم الذي يدل على زمان او مكان۔ یُس تہِ کانٛہہ کٲم گژھان چھِ، ییٚلہِ أسۍ کانٛہہ کٲم کران چھِ، مثال کے طور پر تُہۍ چھِو وٕنکیٚنس کٲم کران، قرأ، آپ پڑھ رہے ہو، أسۍ چھِ وٕنکیٚنس پران۔ ییٚلہِ أسۍ وٕنکیٚنس پران چھِ، أسۍ کیٛاہ چھِ کٲم کران؟ پرنٕچ کٲم چھِ أسۍ کران۔ اتھ منٛز چھُ یُس پرنایہِ سُہ گوٚو قاری، یہِ پرنہٕ یی سُہ گوٚو مقروء۔ یُس تہِ أسۍ کانٛہہ کٲم کرو، ییٚلہِ أسۍ کانٛہہ کٲم کران چھِ، سُہ کرو أسۍ کُنہِ زمانس منٛز، سُہ کرو أسۍ کُنہِ مکانس منٛز۔ یعنی کانٛہہ تہِ کٲم یُس أسۍ کران چھِ، تَمہِ خٲطرٕ چھُ مخصوٗص اکھ جاے تہٕ اکھ وقت۔ مثال کے طور پر أسۍ چھِ وٕنکیٚنس کلاس پران، وٕنکیٚنس چھُ مخصوٗص وقت، وٕنکیٚنس چھِ 10:30 بجیمژٕ۔ ٹھیٖک؟ تمیُک مطلب گوٚو یُس چٲنۍ کٲم کرنُک ٹایم چھُ، سُہ چھُ 10:30۔ أسۍ چھِ وٕنکیٚنس پران، چوٗنٛکہِ حالات چھِ خراب، اس لیے چھُ گرے پٮ۪وان پرُن۔ بہٕ چھُس پننہِ گرِ وٕنکیٚنس کلاس دِوان، آپ اپنے گھروں میں بیٹھے، یہِ گٔے اَمِچ مکان، یہِ گٔے اَمِچ مکان۔ یِہوٚے چھُ یہِ وَنان کہِ دَپان اسم الظرف هو الاسم الذي يدل على زمان، یہِ ہسا گوٚو سُہ اسم یُس ہسا زمانس پٮ۪ٹھ دلالت چھُ کران یا مکان، الذي وقع فيه الفعل، یتھ منٛز ہسا کٲم گٔے۔ وۄنۍ وٕچھو أسۍ، أمۍ چھِ ییٚتٮ۪تھ دِژمٕژ مثال، أين عبد الله، یہِ چھُ وَنان سوال، أين عبد الله، تُہٕنٛزِ کِتابہِ پٮ۪ٹھ، جہاں پر آپ کتاب یہ اسم الظرف کھولو گے، وہاں پر یہ کتاب میں لکھا ہوا ہے کہ أين عبد الله، عبداللہ کتہِ چھُ؟ یہِ چھُ وَنان هو في المسجد، هو في، عبداللہ ییٚتہِ چھُ، سُہ چھُ أکِس جایہِ نِش، ایک جگہ پر ہے وہ، ایک مکان میں ہے، مسجد۔ مسجد یُس چھُ، یہِ بنیٛاو، چوٗنٛکہِ یہِ چھُ اَسہِ وَنان کہِ یُس ہسا کٲم چھُ یا یُس ہسا اَسہِ فاعل چھُ، سُہ کَتہِ چھُ وٕنکیٚنَس؟ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو اسم ظرف۔ پَتہٕ ہیٚکہِ یہِ ظرف زمان تہِ ٲسِتھ۔ اگر یہِ زمان آسہِ، تیٚلہِ گوٚو تَتھ چھِ وَنان ظرفِ زمانہ، ظرفِ زمان۔ اگر وۄنۍ جاے آسہِ، تیٚلہِ گوٚو ظرفِ مکان۔ ییٚتٮ۪تھ چھُ یہِ ظرفِ مکان، چونکہ یہ جگہ کو بتاتا ہے، لأنها تدل على المكان، کیونکہ یہ جگہ کو بتاتا ہے۔ اب دوسرے میں، متى تأتيني، متى تأتيني، آپ میرے پاس کب آ رہے ہو؟ ژٕ کر یِکھ مےٚ نِش؟ آتيك، بہٕ ہسا یِمہٕ ژےٚ نِش۔ آتيك کِتابہِ منٛز چھُ لیکھِتھ، لیکھنٕچ چھَنہٕ ضروٗرت تہِ کینٛہہ۔ عند مطلع الشمس، عند مطلع الشمس، بہٕ ہسا یِمہٕ ژےٚ نِش طلوع آفتاب کے وقت۔ مطلع، طلوع آفتاب۔ ییٚلہِ أسۍ طلوع آفتاب چھِ وَنان، یہ وقت کو ظاہر کرتا ہے۔ It means کہ یہِ کیٛاہ سا چھُ؟ یہِ ہسا چھُ ظرفِ زمان۔ یہِ چھُ ظرفِ زمان۔ اَمہِ پَتہٕ چھُ وَنان، أين الكتب والدفتر؟ أين الكتب والدفتر؟ کہ کاپی اور کتابیں کہاں ہیں؟ ییٚلہِ یہِ سوال پرٛژھان چھُ، أسۍ چھِس وَنان، هي على المكتب، هي على المكتب۔ مکتب درٛاو کِتابہِ منٛز۔ ییٚلہِ یہِ کِتابہِ منٛز درٛاو، اَمیُک مطلب گوٚو، یَتھ پٮ۪ٹھ أسۍ کِتاب تھاوان چھِ، سُہ جاے یَتھ پٮ۪ٹھ أسۍ کِتاب تھاوان چھِ۔ اَمہِ پَتہٕ چھُ یہِ وَنان، أين المنديل؟ أين المنديل؟ مندیل گٔے روٗمال۔ رومال کہاں ہے؟ روٗمال کَتہِ ہسا چھُ؟ یہِ چھُس وَنان، هو هو في المغسل، سُہ ہسا چھُ غسل خانس منٛز۔ مغسل درٛاو غسلہ منٛز۔ غسلہ یعنی گوٚو دھونا۔ مغسل گژھِ سُہ جاے ییٚتہِ أسۍ پَلو چھَلان چھِ، یعنی یَتھ أسۍ باتھ روٗم ہٮ۪کو ؤنِتھ، غسل خانہٕ ہٮ۪کو ؤنِتھ۔ أين العامل؟ عامل گوٚو کام کرنے والا، کام کرنے والا کہاں ہے؟ یہِ چھُ وَنان أين العامل، کام کرنے والا کہاں ہے؟ یہِ چھُ وَنان هو في المعمل، هو في المعمل۔ معمل، عمل منٛز درٛاو، عمل گوٚو کام کرنا، عمل منٛز درٛاو معمل، کام کرنے کی جگہ۔ وۄنۍ توٚر اَسہِ فِکرِ، یُس أسۍ آز یہِ اسمِ ظرف پَران چھِ، اسمِ ظرفس چھِ زٕ قٕسم۔ أکِس چھِ وَنان ظرفِ زمان، بیٚکِس چھِ وَنان ظرفِ مکان۔ اگر ہسا یہِ جایہِ پٮ۪ٹھ آسہِ دلالت کران، تیٚلہِ گوٚو یہِ ظرفِ مکان۔ اگر یہِ وقتس پٮ۪ٹھ آسہِ کران دلالت، تیٚلہِ گوٚو ظرفِ زمان۔ تہٕ یُس بہٕ بار بار وَنان چھُسمو تۄہہِ کہِ عربی پٲٹھۍ چھُ آسان کیٛاہ؟ عربی پٲٹھۍ چھُ آسان وزن۔ وزن چھُ عربی یَس منٛز۔ یِتھ پٲٹھۍ مےٚ اَمہِ برونٛٹھ تہِ چھُو تۄہہِ مےٚ کلاسس منٛز ووٚنمُت، ییٚلہِ أسۍ کلاسس منٛز پران ٲسۍ، مےٚ چھُو تۄہہِ ووٚنمُت کہِ یِتھ پٲٹھۍ أسۍ ماضی پٮ۪ٹھ بناوان چھِ مضارع۔ کیٛاہ چھِ بناوان؟ ماضی پٮ۪ٹھ چھِ بناوان مضارع۔ تِتھ پٲٹھۍ ہسا چھُ یُس عین کلمٕچ حرکت چھِ آسان، سُہ چھُ بدلان۔ مثال کے طور پر فعل، یورٕ یِیَس یفعل، یا یی فعل، یورٕ یِیَس یفعل، یا یی عین کلمس پیش، یا یِیَس زبر، یا یِیَس زیر۔ اگر عین کلمس پیش اوس یا عین کلمس زبر ٲس، تیٚلہِ بنہِ اسمِ ظرف یُس چھُ، تیٚلہِ بنہِ اسمِ ظرف مفعل کِس وزنس پٮ۪ٹھ۔ مفعل، یعنی یُس یہِ عین چھُ، عینس کیٛاہ آسہِ؟ عینس آسہِ زبر، عینس آسہِ۔ مثال کے طور پر اگر أسۍ یتھ لیکھو کتب یکتب، کتب یکتب، یکتب چونکہ پیش چھُ، اس لیے بناوو أسۍ، اتھ بنہِ مکتب، اتھ بنہِ مفعل کِس وزنس پٮ۪ٹھ مکتب۔ کیٛاہ بنٮ۪س؟ مکتب۔ اگر وۄنۍ زیر ٲس، مثال کے طور پر ضرب یضرب، ضرب یضرب، اگر وۄنۍ زیر ٲس ضرب یضرب، اتھ کیٛاہ سا بنہِ؟ مفعل کِس وزنس پٮ۪ٹھ، مف عینس روزِ زیر، مفعلن اتھ وزنس پٮ۪ٹھ۔ مثال کے طور پر اتھ بنہِ مضربن۔ مضربن گٔے سُہ جاے ییٚتٮ۪تھ کٲنٛسہِ لویُکھ، ییٚتٮ۪تھ کٲنٛسہِ لویُکھ، تتھ ونو أسۍ مضرب۔ تہٕ مگر کُنہِ ساتہٕ چھُ یہِ گژھان، چوٗنٛکہِ گۄڈٕ بنے زبان، پتہٕ آو یہِ گرامر۔ کُنہِ ساتہٕ چھُ اتھ منٛز گژھان اورٕ یور، کُنہِ ساتہٕ چھُنہٕ اتھ قٲیدس مُطٲبِق یِوان، تِم چھِ مگر گِنے چُنے کینٛہہ وٲڈ تتھ منٛز۔ مثال کے طور پر مسجد چھُ، یہِ اوس یِوان سجد یسجد، اتہِ چھُ سجد یسجد، ایز پر گرامر گوٚژھ یہِ بنُن مسجد، مگر أسۍ چھِ ونان مسجد۔ یہِ چھُ خلاف قیاس، یہِ چھُنہٕ اتھ قیاس پٮ۪ٹھ، مگر یِم چھِ گِنے چُنے، یِم چھِ کینٛہہ وٲڈ تہٕ یِم چھِو تۄہہِ اتھ کِتابہِ منٛز دِتھ۔ تہٕ یی چھُ یہِ ونان، دپان اگر ہسا عین کلمس کیٛاہ آسہِ، پیش آسٮ۪س یا زبر آسٮ۪س، تیٚلہِ یی مفعل کِس وزنس پٮ۪ٹھ، یِتھ کٔنۍ مکتب چھُ۔ اگر عین کلمس مضارعس منٛز زیر ٲس، تیٚلہِ یی مفعل کِس وزنس پٮ۪ٹھ، یِتھ کٔنۍ أسۍ مضرب ونان چھِ۔ أمۍ چھِ ییٚتٮ۪تھ تۄہہِ پتہٕ اکھ یہِ ترٛوومُت سوال تہِ۔ أمۍ چھِ لیکھمٕتۍ مثال کے طور پر، اورٕ چھِ أمۍ دِتمٕتۍ، کیٛاہ چھِ وَنان، ؤرٕب سجد یسجد۔ اتھ چھُ ونان یورٕ کنہِ ؤنِو سا تُہۍ، اتھ کیٛاہ یی؟ تۄہہِ چھُ یُتُے یوت وٕچھُن کہِ چوٗنٛکہِ یہِ چھُ خلاف قٲیدٕ، اتھ لیکھو أسۍ مسجد۔ امہِ وغٲر یِم آمٕتۍ چھِ، تِم یِن بالکل قٲیدٕ مُطابق۔ مثال ضرب یضرب۔ دپان چھِ ؤنِو سا اتھ کِتھ کٔنۍ بنٲیِو تُہۍ اسمِ ظرف؟ تۄہہِ چھُو وٕچھُن چوٗنٛکہِ ییٚتٮ۪تھ چھِ رے، اس لیے بنہِ یہِ مفعل کِس وزنس پٮ۪ٹھ۔ مفعلن۔ ییٚلہِ أسۍ مفعلن ونو، یہِ بنیو مضربن۔ یِتھَے کٔنۍ چھُو تۄہہِ گرِ یتھ پریکٹس کرٕنۍ۔ وۄنۍ چھُ اتھ چھُو تۄہہِ تھاوُن ییٖژہن یاد کہِ اتھ تہِ چھُ یِوان پنٕنۍ گردان۔ پنٕنۍ گردان چھِ اتھ تہِ یِوان، چوٗنٛکہِ عربیس منٛز چھِ گردان آسان، اس لیے چھُ اتھ تہِ گردان یِوان۔ اتہِ چھُو تۄہہِ گردان لیکھِتھ واحد، تثنیہ، جمع۔ واحد، تثنیہ، مفعلن، مفعلن، مفعلان، مفاعل، مفاعل۔ مثال کے طور پر مفتاح، کھولنے کا آلہ، فتح گوٚو کھولنا، مفتاح، مفتاح گوٚو کھولنے کی ایک چیز، اگر اکھ کُنٛز آسہِ مثال کے طور پر۔ مفتاحان گٔے زٕ کُنٛزٕ اگر آسن۔ مفاتیح، مفاتیح گوٚو اگر واریاہ کُنٛزٕ آسن۔ اَمیُک چھُ، اگر وۄنۍ مونث آسہِ، تیٚلہِ گوٚو مونث، یہِ گوٚو مذکر خٲطرٕ گردان، یہِ گٔے مونث خٲطرٕ گردان۔ مونث خٲطرٕ چھِ گردان مفعلتن، مفعلتن، مفعلتان، مفاعل۔ مثال کے طور پر مروحتن، مروحتن گوٚو ہوا دِنُک آلہٕ، یعنی فین۔ مروحتان، مروحتان، مراوح، مراوح۔ تمیُک مطلب گوٚو، آز پوٚر اَسہِ اسمِ ظرف۔ اسمِ ظرفس چھِ زٕ قٕسم، ظرفِ زمان، ظرفِ مکان۔ اَتھ یُس وزن چھُ، سُہ چھُ مفعلن، مفعلن، یعنی عین کلمس زبر، عین کلمس زیر۔ یہِ گٔے اَمِچ گردان۔ باقی بوٗزِو تُہۍ سورُے۔ اَمہِ پتہٕ اگر تۄہہِ کُنہِ جایہِ اَتھ سبقس منٛز پرابلم باسہِ، تُہۍ وٕچھِو یہِ اَصٕل پٲٹھۍ، پتہٕ کھُلٲیِو یہِ کِتاب، کِتابہِ سۭتۍ کٔرِو میچ۔ اگر کُنہِ تہِ جایہِ کینٛہہ پرابلم آسہِ، تَمہِ باپتھ کٔرِو تُہۍ کنٹیکٹ۔